السلام علیکم۔ آز پرناو بہٕ گوٚبریو شیٚیمہِ ہِنٛدٮ۪ن بچن حکایات۔ حکایات گوٚو گوٚبرو سۄ کہانی ییٚمہِ سۭتۍ اَسہِ کانٛہہ سبق میلہِ، یَتھ اِنٛگلِشَس منٛز فیبل وَنان چھِ۔ بسم اللہ الرحمن الرحیم۔ دو دوست جنگل کے راستے سے گزر رہے تھے۔ سامنے سے ایک ریچھ آتا دکھائی دیا۔ ایک دوست نہایت پھرتی سے درخت پر چڑھ گیا۔ دوسرے کو درخت پر چڑھنا نہیں آتا تھا۔ دوسرے نے پہلے کو مدد کے لیے پکارا۔ پہلا اور چڑھ گیا۔ تب دوسرے کو ایک ترکیب سوجھی۔ وہ جھٹ سے پیڑ کی جڑ کے پاس لیٹ گیا اور سانس روک لی۔ ریچھ نے آ کر اس کے منہ، ناک اور کان کو سونگھا اور مردہ سمجھ کر آگے بڑھ گیا۔ کچھ دیر بعد پہلا دوست درخت سے نیچے اترا اور دوسرے سے بولا، "ریچھ تمہارے کان میں کیا کہہ رہا تھا؟" دوسرے دوست نے جواب دیا، "وہ کہہ رہا تھا کہ خود غرض لوگوں کی دوستی پر بھروسہ مت کرنا۔" گوٚبریو، دَپان زٕ بَچہٕ ٲسۍ، تِم ٲسۍ پانہٕ ؤنۍ دوست زٕ۔ یِم ٲسۍ اَکہِ دۄہ أکِس وَتہِ پَکان۔ یِم وٲتۍ أکِس جنٛگلَس منٛز۔ ییٚلہِ جنٛگلَس منٛز وٲتۍ، اَتہِ پیوٚو یِمَن ریٖچھ اَکھ بٕتھِ۔ أمۍ کٔر کٲم، اَکھ ہیوٗ اوس، یہِ کھوٚت جلدی کَتھ پٮ۪ٹھ؟ یہِ اوس ہٮ۪کان کُلِس کھٔسِتھ تہٕ یہِ کھوٚت کُلِس۔ بیٛاکھ دوست یُس اوس، سُہ ہیوٚک نہٕ کُلِس کھٔسِتھ کینٛہہ۔ أمۍ کٔر گوٚبرو کٲم، یہِ چھِ کَران أمِس پنٛنِس دوستَس، دَپان چھِس، "مےٚ بَچاو، مےٚ تہِ کھال تہٕ، مےٚ کر تہٕ تھَپھ، مےٚ کینٛژھا کر تہٕ مےٚ تہِ کھال تہٕ اَتھ کُلِس۔" گوٚبرو، أمۍ دوستَن کٔر نہٕ أمِس کانٛہہ مدد، أمۍ کوٚر نہٕ أمِس کانٛہہ مدد، بلکہِ کیٛاہ کوٚرُن؟ یہِ کھوٚت بیٚیہِ ہنا ہیوٚر کُن۔ یہِ بیٛاکھ أمۍ سُنٛد یہِ دوست یُس بۄنہٕ کَنہِ اوس، یہِ گوٚو سٮ۪ٹھاہ پریشان۔ یہِ چھُ دَپان، "وۄنۍ کیٛاہ کَرٕ، مےٚ کھیٚیہِ، یہِ آو نزدیٖک مےٚ ریٖچھ، یہِ ہسا کھیٚیہِ مےٚ۔" أمِس آو نہٕ کینٛہہ سمجھ، بہٕ کیٛاہ کَرٕ۔ أمۍ کٔر کٲم، أمۍ دیُت اَتھ کُلۍ کِس گۄڈَس تَل پان دٔرِتھ۔ پان دیُتُن دٔرِتھ تہٕ لوگُن شاہ، نَس تہِ کٔرٕن بنٛد تہٕ نَس تہِ کٔرٕن بنٛد تہٕ ٲس تہِ کوٚرُن بنٛد۔ بِلکُل کوٚرُن یہِ ہا یہِ بنٛد شاہ، زَن نہٕ یہِ کیٛاہ اوس، زَن یہِ موٚمُت اوس، تیُتھ کوٚرُن۔ گوٚبریو، یہِ آو یہِ ریٖچھ، أمۍ کیٛاہ کٔر کٲم؟ یہِ گوٚو أمِس ٲسَس نِش، نَستہِ نِش، کَنَس نِش، چھُس ہٮ۪وان مُشُک۔ أمِس باسیٛاو کہِ یہِ چھُ پٔزۍ پٲٹھۍ موٚمُت تہٕ ووٚتھ تہٕ درٛاو۔ کینٛہہ وقتہٕ پتہٕ کٔر کٲم گوٚبریو، یہِ بچہٕ یُس یہِ دوست أمۍ سُنٛد کُلِس پٮ۪ٹھ کھوٚتمُت اوس، یہِ ووٚتھ کُلہِ پٮ۪ٹھ بۄن تہٕ گوٚو أمِس پنٛنِس دوستہٕ نِش۔ دوٚپنَس، "ژےٚ کیٛاہ اوسُے یہِ وَنان کَنَس تَل؟" یہِ کیٛاہ ووٚتھُس اورٕ، یہِ اوس بَڑٕ چالاک۔ دوٚپنَس، أمۍ دوٚپ، یُس خۄد غرض آسہِ، تٔمِس پٮ۪ٹھ گژھِ نہٕ بروسہٕ کَرُن کینٛہہ۔ خۄد غرض گوٚو بیٹا سُہ، یَس پنٛنے پانٕچ فِکِر آسہِ، بیٚکہِ سٕنٛز آسٮ۪س نہٕ فِکِر کینٛہہ۔ اَصٕل لوٗکھ گٔے تِم، یِم اگر پانَس تکلیٖف واتٮ۪کھ، تِم چھِ واتناوان، بیٚکِس چھِنہٕ تکلیٖف واتناوان کینٛہہ۔ اگر یِم دوست زٕ ٲسۍ پانہٕ ؤنۍ، اگر ہُہ اوس ہٮ۪کان کُلِس کھٔسِتھ، یہِ کَرِ ہے أمِس مدد، یہِ کھالہِ ہے أمِس تہِ کُلِس، أمۍ کوٚر نہٕ تہِ کِہیٖنۍ۔ اچھا بچہ، بِہِو خۄدایَس حوالہٕ۔